السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری جِگر آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس شاکِنگ اِنسِڈنٹس متعلق کتھ کرن وٲلۍ، یُس زن سپدیو ڈسٹرکٹ بارہمولہس منٛز پٹن ایریاہس منٛز، یعنی دوستو أکِس ٹیٖچرس سۭتۍ۔ یہِ بوٗزِتھ چھُ اکھ انسان گژھان حٲران۔ یتھ ویڈیوس منٛز کرو أسۍ دوستو اتھ متعلق برونٛہہ کُن کتھ۔ امہِ برونٛہہ چھُو تۄہہِ یِہوٚے رِکویسٹ یِوان کرنہٕ، ویڈیو ٲسۍزیو اینڈس تام کران واچ، کیازِ کہِ امہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پاے۔ ہاں دوستو، یہِ واقعہ سپدیو ڈسٹرکٹ بارہمولہس منٛز۔ تتہِ چھِ اکھ جاے پٹن، یعنی دوستو ٹیٖچرن ٲس پانہٕ ؤنۍ اکھ میٖٹِنگ، یتھ منٛز اکھ ٹیٖچر، تٔمِس چھِ بیٚکِس سۭتۍ کینٛہہ کنٹروورسی وۄتھان۔ ایز اے اپڈیٹ چھِ یِوان وننہٕ، اتھ سلسلس منٛز چھِ یِمن پانہٕ ؤنۍ گٔمٕژ لڑٲے، یتھ منٛز أکۍ ٹیٖچرن بیٚکِس ٹیٖچرس پٮ۪ٹھ چھُن حملہٕ کوٚرمُت، یعنی أمِس چھُن نیوٗمُت کَنَے ژٔٹِتھ، کَن چھِنس نیوٗمُت ژٔٹِتھ یار۔ یہِ چھُ دوستو بڑٕ شاکِنگ، کیازِ کہِ اکھ ٹیٖچر چھُ آسان قومُک سربراہ۔ سٲنۍ سوسایٹی منٛز اگر کانٛہہ ڈاکٹر چھُ، کانٛہہ انجینئر چھُ، کانٛہہ کینٛہہ تہِ چھُ، سُہ چھُ ٹیٖچر سٕنٛدِ بدولتہٕ سۭتۍ۔ اکھ ٹیٖچر چھُ أکِس بچس غلط کامٮ۪و نِش کران دوٗر، اصلُک دِوان ہدایت۔ اگر یِمن کینٛہہ تہِ اوس، یِمن ٲس نہٕ پانہٕ ؤنۍ لڑٲے کرٕنۍ کینٛہہ، کیازِ کہِ اکھ ٹیٖچر چھُ یِوان قومُک سربراہ ماننہٕ۔ ٹیٖچر چھُ سوسایٹی منٛز سُہ اکھ رول نِباوان، یعنی پرٛٮ۪تھ کانٛہہ چھُ أکِس ٹیٖچرس عزت کران، تٔمِس ریسپیکٹ کران۔ ٹیٖچرس چھُ یِوان مٲلۍ سُنٛد درجہٕ دِنہٕ، یعنی اکھ بچہٕ چھُ صُبحٲے نیران گرِ، سُہ چھُ آسان 4 بجے تام أکِس اُستادس نِش۔ سٲری ٹیٖچر چھِنہٕ آسان ہِوی کینٛہہ۔ چھِنہ وَنان ژوٗنٛٹھۍ باغَس منٛز چھِ آسان 1000 ژوٗنٛٹھۍ، تِمو منٛز چھِ آسان کینٛہہ دانہٕ خراب، سٲری چھِنہٕ آسان ہِوی کینٛہہ۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے، تُہۍ ہیٚکِو کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔